مگر الفس تہٕ حیس، میٖمس تہٕ دالس۔ غلام نبی مبارکی رحمت اللہ، دپان الفس تہٕ حیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہٕ ہاس۔ حرفس حرفس قربان لگہٕ ہاس۔ اکہِ سایڈٕ چھُ خضر دلن پٮ۪ٹھ آرام تراوان، مگر بیٚیہِ سایڈٕ رۄبس کران سوال۔ اکہِ سایڈٕ چھُ شکمہِ مبارکس کنہِ گنڈان محمد رسول اللہ۔ بیٚیہِ سایڈٕ کیٛاہ چھےٚ؟ بیٚیہِ سایڈٕ چھِ رۄبس یِہوٚے دعا کران۔ ضروٗرت کیٛاہ اوس؟ سون رول ماڈل، چون تہٕ میون ٹیٖچر، پریٖچر محمد رسول اللہ۔ والشمس رویس، واللیل مویس۔ وٕچھ کیٛاہ کوٚرُس تعریٖف مولوی مبارکی رحمت اللہ۔ دوٚپُن، والشمس رویس، واللیل مویس، بے کین سینس قربان لگہٕ ہاس۔ یہِ چھُ مُبارکی صٲب وَنان۔ صفت کیٛاہ ٲس؟ راتھ کیُتھ وۄتھنَس تہجد پرنَس۔ اوس نا رٲژ ہٕنٛز نٮ۪ماز پران محمد رسول اللہ؟ کٲنٛسہِ چھا اشراق پوٚرمُت؟ أسۍ چھا نمازِ چاشت پران؟ پران چھا؟ أسۍ چھا ژٕ تہٕ بہٕ نفل نماز پران؟ پران چھا؟ أسۍ چھا ٲخرت ژٕ تہٕ بہٕ سُنوار بناوان؟ بناوان چھا؟ مگر راتھ کیُتھ وۄتھنس تہجد پرنس، منٛگہٕ منٛگہٕ کرنس قربان لگہٕ ہاس، منٛگہٕ منٛگہٕ کرنس قربان لگہٕ ہاس۔ دعا کیٛاہ اوس؟ رب انزع من قلبي حب كل شيء لا أحبه۔ اے میانہِ رۄبا، میانہِ دِلہٕ اندر کڑ تِمن سارنٕے چیٖزن ہُنٛد محبت نٮ۪بر، یِم نہٕ ژےٚ پسنٛد چھِ، عرشہٕ والیا۔ منٛگہٕ منٛگہٕ کرنس قربان لگہٕ ہاس۔ یِم ٲسۍ نا اوصافِ مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو ٲخرت، یہِ گوٚو تور خٲطرٕ۔ مگر یِمو زوجے مطہراتو، یِمو ازواج مطہراتو مطالبہٕ کوٚر، تِمن سۭتۍ کیُتھ اوس پیش یِوان جناب محمد رسول اللہ۔ مُبارکی صٲب چھُ کران کٲشِر پٲٹھۍ تعریٖف، دَپان، حُجرس ڈوٗنس نالان شیرنس۔ گٔے ژوٚٹ تہِ بناوان محمد رسول اللہ، گٔے ژھاوجن دۄد ہٮ۪وان رسول اللہ، گٔے ڈُیِتھ ژھٕنان محمد رسول اللہ۔ کیازِ ییٚلہِ تُہۍ پرن وٲلۍ بٔنِو، عائشہ ییٚمہِ ساتہٕ نکاحس اندر آیہِ، أمِس اوس کُنہِ ساتہٕ اوٹ منڈن منڈن نِندٕر پٮ۪وان، اَمہِ پتن اوسُس اوٹ منڈِتھ تھاوان محمد رسول اللہ۔ حُجرس ڈوٗنس نالان شیرنس، گرٕ کامہِ کرنس قربان لگہٕ ہاس۔ یُتھُے یوت آ، یہِ گٔے ذاتِ مُبارک، مگر مکس مدیٖنس تتھ روضِ پاکس۔ رۄبا سارنٕے واتناو، رۄبا سارنٕے واتناو تتھ روضے پاکس تام۔ بظٲہِر چھُنہٕ اَسہِ کانٛہہ بیلنس، بظٲہِر چھَنہٕ اَسہِ کانٛہہ رۄپَے تیار، بظٲہِر چھِنہٕ أسۍ کُنہِ رنگہِ تور گژھنہٕ خٲطرٕ تیار، مگر چون توکل چھُ عرشہِ والیا۔ توے چھِ دِوان ناد، مکس مدیٖنس تتھ روضِ پاکس، طرفس طرفس قربان لگہٕ ہاس، طرفس طرفس قربان لگہٕ ہاس۔